اہن تۄہہِ کیاہ چھُ ناو؟ مےٚ چھُ ناو مونِس ریاض. مونِس صٲب، کِتھ کٔنۍ کوٚروٕ تۄہہِ یہِ سٹاٹ، یہِ زَن پَنُن چھُ یہِ پروگرام کِتھ کٔنۍ کوٚروٕ تۄہہِ سٹاٹ تہٕ کۭژاہ چھُ اَتھ وٕنکیٚس تۄہہِ باسان اَمیُک؟ ایٚکچُؤلی سَر، ییٚلہِ أسۍ مطلب پَنٕنِس سماجَس پٮ۪ٹھ نظر ترٛاوو، تہِ ہٮ۪کان حظ کٔرِتھ. اَتہِ چھِ عام طر سٲری ڈِپرٛشنٕکۍ شِکار گٔمٕتۍ تہٕ اَسہِ ووٚن اَسہِ کَرو چَنَل سٹاٹ، أسۍ کَرو تَتھ پٮ۪ٹھ خلقَن کُن، مےٚ گژھِو رانٛگ مطلب کَنسیپٹ مہ تھٲیِو دٮ۪ماغَس منٛز، بیٚیہِ مےٚ کٔرِو پَنُن وقت ضایع. پلیٹ فارم تھرٛوٗ چھُس بہٕ وٕنکٮ۪ن سِنٛگِنٛگ تہِ ہٮ۪کان حظ کٔرِتھ.